اللهم صل على محمد وآل محمد وعجل فرجهم. السلام عليكم ورحمة الله وبركاته. عید مبارک۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيد الأولين والآخرين، وعلى أهل بيته الطيبين الطاهرين، سيما على قائمهم وخاتمهم سيدنا وإمامنا وولينا أبي القاسم الإمام المهدي حجة بن الحسن صاحب العصر والزمان. اللهم صل على محمد وآل محمد. اللهم انصره نصرا عزيزا. آمين. وافتح له فتحا يسيرا. آمين. واجعل له من لدنك سلطانا نصيرا. آمين. ولعنة الله على أعدائهم أجمعين. أما بعد، فقد قال الله في محكم كتابه وهو أصدق القائلين: يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. حاضرین، یہِ آیہِ مبارک چھِ قرآن مجیدٕچ ماہِ رمضان کِس حُکمہٕ کِس بارس منٛز گٔمٕژ نٲزِل۔ اتھ سۭتۍ چھِ واریاہ آیہِ۔ معنی چھُ ژھۄچرس منٛز۔ مومنو، روزٕ آیو وٲجِب کرنہٕ تۄہہِ۔ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ باقٕے اُمتن یِم تۄہہِ برونٛہہ آسہٕ، تِمن پٮ۪ٹھ تہِ آیہِ روزٕ کرنہٕ وٲجِب۔ لعلکم تتقون، یُتھ خۄدایس سٕنٛدِس علمس منٛز یہِ سپدِ حٲصِل، تُہۍ چھِو خۄدایس کھوژان، تۄہہِ چھُ احساس، تۄہہِ چھَنہٕ بغاوت، تُہۍ چھِو تابعدار پننِس معبوٗدِ برحقس۔ یِتھے زٕ ژور کلمہٕ کرٕ عرض مختصر طور۔ خۄدایس چھنہٕ ضروٗرت سٲنۍ، أسۍ کرو تس عبادت۔ یہِ کتھ چھو تۄہہِ عام طور علماء نِش بوٗزمٕژ۔ اگر أسۍ سٲری انسان خۄدایس کرو عبادت، تس روٗزِ نہٕ کِہیٖنۍ تہِ۔ اگر أسۍ سٲری بندٕ تس کرو معصیت، تس چھۄنہِ نہٕ کِہیٖنۍ تہِ۔ پتہٕ کیٛاہ چھُ پروردگار عالم یہِ فرماوان، تُہۍ دٔرِو روزٕ، تُہۍ کٔرِو عملہٕ، تُہۍ مٲنِو میون حُکُم۔ یہِ چھا خۄدایَس ضروٗرت؟ یہِ چھَنہٕ خۄدایَس ضروٗرت، سۄ چھِ اَسہِ ضروٗرت۔ سانہِ باپتھ پروردگار عالم نُسخہٕ دِوان نجاتُک۔ اگر تُہۍ یَتھ نُسخَس پٮ۪ٹھ پٔکِو، ییٚتہِ تہِ گٔژھِو کامیاب، ٲخرتَس منٛز تہِ لٔبِو نجات۔ صلوات۔ خۄدایَس چھِ ضروٗرت یِژٕے یٲژ اَمہِ منٛزٕ، تَس تَگہِ بوزُن، یِم چھِنہٕ مےٚ باغی، یِم چھِ مےٚ حاکِم زانان، معبوٗد زانان۔ یِم چھِنہٕ مےٚ خلاف ورزی کران۔ یہِ ترِ پروردگارِ عالمس فِکرِ، ییٚلہِ تسٕنٛدِس علمس منٛز گژھِ حٲصِل۔ لہذا چھُ خۄدایس ضروٗرت بندن ہٕنٛز، تِم کرن بندگی، تِم پکن تسٕنٛدِس حُکمس پٮ۪ٹھ۔ یہِ چھُ اکھ مطلب۔ دوٚیِم مطلب، أسۍ چھِ سٲری الحمدللہ مُسلمان۔ خۄدا تھٲیِن اَسہِ مُسلمان تہٕ مومِن انشاءاللہ۔ سون شریعت چھُ جناب رسالت مآب صلی اللہ علیہ وآلہ وسلم سُنٛد شریعت۔ اَسہِ چھُ مونمُت، اَسہِ چھُ تسلیٖم کوٚرمُت۔ تَمیُک معنی کیٛاہ گوٚو؟ أسۍ کَرو نہٕ زٕہٕنۍ بغاوت۔ بغاوتُک معنی گوٚو بیٚیَن لفظن منٛز غدٲری۔ اَسہِ چھِ بیعت کٔرمٕژ خۄدایَس، رسوٗلَس، اہلِ بیتَن تہٕ قرآنِ مجیدَس۔ أسۍ ہٮ۪کو نہٕ تَتھ بغاوت کٔرِتھ کُنہِ صوٗرتَس منٛز۔ یِہوٚے چھُ معیار مُسلمان آسنُک، مومِن آسنُک۔ پرٛٮ۪تھ عبادتس منٛز، سُہ وٲجِب عبادت آسہِ، سُنت عبادت آسہِ، پرٛٮ۪تھ دُنیہکِس کارس منٛز یُس أسۍ کیٛاہ چھُ پروردگارِ عالمن حرام تھوٚومُت، تَمہِ نِش کرو پرہیز۔ یِہوٚے گٔے بیعت۔ أتھۍ چھِ وَنان بیعت۔ یہِ چھُ پرٛٮ۪تھ وقتہٕ، خصوٗصاً ماہِ رمضانَس منٛز چھِ یہِ بیعت یِوان کرنہٕ۔ تَمیُک معنی گوٚو، 11 رٮ۪تھ تہِ گژھن آسٕنۍ اَسہِ بیعتَس پٮ۪ٹھ۔ پَتہٕ ییٚلہِ نوٚو ؤری واتہِ، تَمہِ دۄہ تہِ کَرو أسۍ نٔو بیعت۔ بیعت تہِ چھِ پَکان، سون اطاعت تہِ چھُ پَکان، سٲنۍ بندگی تہِ چھِ پَکان۔ صلوات۔ اَمیُک معنی کیٛاہ گوٚو؟ یہِ چھُنہ ترٛٮ۪ن شبن کوٚرمُت؟ 19، 21 تہٕ 23، بس، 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 ترٛےٚ شبِ قدر۔ یِمن منٛز چھِ أسۍ عملِ قرآن کران۔ تَمیُک معنی گوٚو، أسۍ چھِ بیعت کران خۄدایَس، رسوٗلَس صلی اللہ علیہ وآلہ، قرآنَس تہٕ اہلِ بیتَن۔ یہِ گوٚو عملِ قرآن۔ بیعت کیٛاہ معنی چھُ؟ اَتٮ۪تھ بیعت گوٚو مطلب، اَسہِ کوٚر تسلیٖم خۄدا بحیثیتِ حاکم، قرآن بحیثیتِ آیینٕچ کِتاب، پیغمبر بحیثیتِ تَمِکۍ شارح، تَمِکۍ اَنَن وٲلۍ، بیٚیہِ اہلِ بیتِ طاہریٖن، یِم رسوٗلِ خۄدایَن تھٲے قرآنٕکۍ شریٖک۔ پٔرِو صلوات۔ وضاحت چھا گژھان؟ تُہۍ چھِو برابر مےٚ سۭتۍ پَکان۔ ژھوٚٹ کَرُن زیادٕ کھۄتہٕ۔ گوٚو، تجدیٖدِ عہد چھُ أکِس ؤرِیَس ضروٗری کَرُن۔ أسۍ چھِ وَنان عملِ قرآن۔ عملِ قرآن چھُنہٕ رسم کانٛہہ، اَتھ چھِ حقیٖقت۔ یعنی أسۍ چھِ تَمہِ ساتہٕ بیٚیہِ اعتراف کران، أسۍ چھِ أتھۍ بیعتَس پٮ۪ٹھ، یۄس اَسہِ کٔرمٕژ چھِ بیعت سانیو مالیو، بُڈِبَبو، ستو پیٖرو، یِم مومِنیٖن ٲسۍ، یِم مومِنات آسہٕ، تِمو چھِ بیعت کٔرمٕژ، أسۍ تہِ چھِ بیعت یِتھَے پٲٹھۍ کران۔ بیعت پھُٹراونَس کوتاہ عذاب چھُ، سۄ گٔیہِ غدٲری پروردگارِ عالم۔ تَوَے چھُ اَسہِ وٕچھُن آسان، اَتھ ماہِ رمضانَس منٛز کیٛاہ چھُ اَسہِ کَرُن تہٕ کیٛاہ چھُ لٲزِم۔ کِتھ پٲٹھۍ چھُ اَسہِ پَنُن پان بَناوُن، کِتھ پٲٹھۍ چھُ اَسہِ بندگی ہِنٛدِ باپَتھ پَنُن پان تیار کَرُن، کِتھ پٲٹھۍ چھِ تَتھ لایحہِ عملَس، شریعتَس تہٕ فقہَس اَسہِ عمل کَرٕنۍ، یُس اَسہِ فقہ حضرتَن پیش کوٚر، ییٚمِکۍ رِسالہٕ علماو اَسہِ برونٛٹھ کَنہِ تھٲوۍ، عملی رِسالہٕ۔ یہِ چھُ ژھوٚٹ، یِہوٚے شعوٗر گژھِ پٲدٕ گژھُن۔ نتہٕ گوٚو آیہِ کتھا گٔیہِ کتھا، ژاو ماہِ رمضان، درٛاو ماہِ رمضان، تہٕ ژٕ کُن تہٕ بہٕ کُن۔ پتہٕ یہِ خۄش کرِ مےٚ، بہٕ کرٕ تہِ، تہِ چھُنہٕ بنان۔ مُسلمٲنی چھَنہٕ سۄ۔ یہِ گٔے غدٲری، خلاف ورزی، نافرمٲنی۔ اتھ چھُ ہیٚژمُت، اتھ چھُ دیُتمُت، اتھ چھُ پروردگارِ عالمس نِش عذاب۔ گوٚو، اَسہِ چھُ تسلیٖم بیٚیہِ فقہِ حضرت رسول خدا صلی اللہ علیہ وسلم۔ صلوات پٔرِو۔ فقہ کیٛاہ گوٚو؟ عبادت کِتھ پٲٹھۍ چھِ أسۍ کرٕنۍ، تِتھَے پٲٹھۍ یِتھ پٲٹھۍ أسۍ حضرت چھِ فرماوان۔ فقہ کیٛاہ گوٚو؟ دُنیا کِتھ پٲٹھۍ چھُ اَسہِ چلاوُن، یِتھ پٲٹھۍ آنحضرت چھِ فرماوان۔ عبادت کِتھ پٲٹھۍ گژھِ صحیح، کِتھ پٲٹھۍ گژھِ باطل، یہِ چھُ اَسہِ زانُن۔ دُنیاہَس منٛز یہِ أسۍ کماوان چھِ، کیٛاہ چھُ حلال، تہِ چھُ رَٹُن، کیٛاہ چھُ حرام، تہِ چھُ ترٛاوُن۔ یہِ چھُ موعظُک خلاصہٕ۔ یُس زَن علماء چھِ تۄہہِ فرماوان، یہِ چھُ خلاصہٕ تَمیُک۔ خلاصہٕ۔ زیادٕ کَتھٕ کَرنٕچ چھَنہٕ ضروٗرت کِہیٖنۍ تہِ۔ پَتہٕ یِم حالات اَسہِ کٔشیٖرِ منٛز گژھان چھِ وٕنکیٚنَس، خصوٗصاً ماہِ رمضان کِس بارَس منٛز یا محرم الحرام کِس بارَس منٛز، یِم حالات چھِو تۄہہِ برونٛٹھ کَنہِ۔ یِمَن منٛز تہِ چھُ فقہ چلان، شرعی غورٕ کر چھُ، کر چھُ اَسہِ یہِ رٮ۪تھ مَناوُن؟ یِم چھِ برابر 12 رٮ۪تھ، 12 رٮ۪تَن آسان پَکُن۔ پَتہٕ گوٚو تَتھ منٛز محرم تہِ یِوان، پَتہٕ گوٚو تَتھ منٛز ماہِ صیام تہِ یِوان۔ ماہِ صیام چھُ، روزٕ چھُ وٲجِب، تَوَے چھُ زیادٕ اَتھ منٛز اِنسانَس تحقیٖق کَرُن، چھُ کیٛاہ مےٚ شرعی وظیٖفہٕ، شرعی کٲم کیٛاہ چھِ، یہِ چھُ آسان کَرُن۔ وۄنۍ یِم حالات أسۍ وٕچھان چھِ، یَتھ چھُ گژھان تَلُک پٮ۪ٹھ پَتھ گژھان، برٛونٛہہ گژھان۔ تَمیُک نتیٖجہٕ کیٛاہ چھُ؟ یَتھ ؤریَس منٛز یِمو مومِنو شبِ قدرٕکۍ ترٛےٚ دۄہ ڈٲلۍ، ڈٲلِکھ نا، نِیِکھ پَتھ یا برٛونٛہہ نِیِکھ۔ اَکھ نہٕ عملہِ قرآن بیعت گٔیَکھ یِم۔ تہٕ بیٚیہِ آیَکھ نہٕ شبِ قدر۔ شبِ قدر چھَو نہٕ تۄہہِ، یِمو کوٚرمُت آسہِ، تِمَن چھَنہٕ شبِ قدر۔ ییٚلہِ 18مہِ کَرُن 19ہِم، یہِ چھَنہٕ شبِ قدر۔ شبِ قدر چھِ یِمَے ترٛےٚ دۄہ، 19، 21، 23۔ بس، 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 بس۔ تِمَن نہ عملہِ قرآن، نہ بیعت، شبِ قدر۔ گوٚو، اَسہِ نِیَکھ شبِ قدرٕے۔ بیٛاکھ چیٖز چھُ اَتھ منٛز، یِمَن زَن نذرِ معین چھِ آسان، یِمَن ترٛٮ۪ن شبَن منٛز نیاز کَرنُک۔ تِمو اگر پَتھ نیوٗ یا برٛونٛہہ نیوٗ، تَمیُک معنی گوٚو، أمِس ووت نہٕ نذرِ معین نَکھَے۔ یہِ سَمجھان چھُ، یہِ چھا کھیل، خۄدایَس سۭتۍ کَرٕنۍ کھیل؟ یہِ چھا یَلہٕ؟ یہِ چھا یَلہٕ؟ ییٚلہِ یَلہٕ چھِ، دَپُن گژھِ، آ، أسۍ چھِ یَلہٕ۔ اَسہِ نہ چھُنہٕ تَسلیٖم۔ یہِ اَسہِ پَنٕنۍ، أسۍ تہِ کَرو۔ مگر بہٕ چھُس مُسلمان، چھُنہٕ اَسہِ کَرُن۔ کیٛازِ نا؟ بَڑٕ حٮ۪سَس منٛز گژھِ روزُن۔ یِتھَے پٲٹھۍ چھِ تِم احکام یِم زَن یِمَن شبَن سۭتۍ چھِ تعلق تھاوان۔ 7 رکعت نٮ۪ماز یِمَن ترٛٮ۪ن شبَن منٛز آمٕژ، خصوٗصاً 23مہِ آمٕژ 7 رکعت نٮ۪ماز۔ تیوٗت تاکیٖد، تم شی خدا تھٲینکھ اظہر بلا محفوٗظ۔ 19مہِ تہِ ٲسۍ شٔنگِتھ، 19مہِ تہِ ٲسۍ شٔنگِتھ، 21مہِ تہِ ٲسۍ شٔنگِتھ، تِکیٛازِ دود اوس مےٚ بدلومُت۔ 23مہِ تہِ ٲسۍ شٔنگِتھ۔ وۄنۍ ؤنۍتو، اَسہِ کیٛاہ نیوٗ یِہُس ماہِ رمضان منٛز؟ یہِ چھُ سونٛچُن۔ خدا را سوٗنٛچتو۔ رسوٗلِ خداے سُنٛد چھُو پاس، اگر نہٕ سوٗنٛچِو۔ تس کُن کٔرِو نظر، اِمامن کٔرِو نظر، اِمامن کُن کٔرِو نظر، صاحبِ زمانس کُن کٔرِو نظر۔ أسۍ نہ چھِنہٕ یَلہٕ کِہیٖنۍ تہِ، اَسہِ ییٚلہِ وِنا گٔیہِ، اَسہِ گوٚو دُنیا تہِ، اَسہِ گوٚو دیٖن تہِ، سورُے گوٚو، اختلاف گٔیہِ، کَتھٕ گٔیہِ، طعن، تشنیع، عوام کران اکھ أکِس مذمت، عوام ہٮ۪ڈان أکِس، عوامس کیٛاہ اَتھ سۭتۍ؟ فقہ چھُ ہٲیِتھ، اصوٗل چھِ ہٲیِتھ، غۄرٕ چھُ ہٲیِتھ، ابتداہُک غۄرٕ تہِ، ٲخری غۄرٕ تہِ۔ اگر 29 آو تہٕ 29 ترٛاو، اگر نہٕ تہٕ 30، 30، یہِ چھُ ہٲیِتھ اَسہِ۔ یۄس یہِ سیاست ژایہِ اَتھ منٛز، اَتھ روٗزِو بَڑٕ ہُشیار۔ دُنیہکِس بارَس منٛز یہِ اَسہِ خۄش گژھِ، سیاستس منٛز تہِ کرو۔ حالانکہ تہِ چھُنہٕ اَسہِ کرُن یِتھ پٲٹھۍ۔ تَتھ منٛز چھُ اَسہِ وٕچھُن، کینٛہہ ما گژھِ، ہیوٚر ما گژھِ، ایٖمان ما ڈلہِ، یہِ ایٖمانس ما یی ضرب۔ وۄنۍ اگر دُنیاہُک کار چھُ، اگر أسۍ مانو، اَسہِ ہسا مٲنۍ سیاست، یہِ خۄش گژھِ تہِ کرو، مگر دیٖن کٮ۪ن معاملن منٛز مہ دِیِو دخل۔ یہِ چھُ میون التجا تۄہہِ۔ تہٕ یُس سُہ میون بیان ٹیوٚٹھ آسہِ یا موٚدُر آسہِ، مگر غور کرنٕچ چھَنہٕ ضروٗرتھٕے۔ اَسہِ چھُ فقہس تابع روزُن۔ شیٖنہٕ یوت نہٕ، سُنیَن تہِ برابر۔ تِم پننِس فقہس منٛز برابر۔ اَسہِ أزیُک وٲد، اختلاف، پرٛٮ۪تھ اکھ کران کَتھٕ، پرٛٮ۪تھ اکھ وَنان احکام، پرٛٮ۪تھ اکھ وَنان مسلہٕ۔ ہُتہِ نہٕ پَتہٕے کیٛاہ چھُ، کیٛاہ چھُنہٕ۔ وۄنۍ چھِ نصیحت میٲنۍ تۄہہِ، انشاءاللہ خدا تھٲینو روزٕ تُہُنٛد قبوٗل۔ روزٕ دَریو تکلیٖف تُلو خداے تعالیٰ سٕنٛدِ طرفہٕ۔ یِم اثرات چھِ روزن، تِم کٔرِن قبوٗل۔ یۄس برکت چھِ، سۄ کٔرِن قبوٗل۔ یۄس ماہِ رمضانس منٛز پروردگار عالمن چھِ فضیلت تھٲومٕژ، تَمہِ فضیلت منٛز کٔرِن اَسہِ بوٚڑ نصیٖب عطا۔ اللہ۔ یہِ وَنہٕ بہٕ بیٚیہِ، حٮ۪س کٔرِو، حٮ۪س کٔرِو، حٮ۪س کٔرِو۔ اگر نہٕ حٮ۪س کرو، منہاج القوم گژھو أسۍ برباد، دیٖنٕکہِ اعتبار تہِ، دُنیٲوی اعتبار تہِ، سیٲسی اعتبار تہِ۔ حٮ۪س کٔرِو۔ مٔردِ آدم یِم چھِ، تِم کٔرِن حٮ۪س۔ اَڑٕ وَرٕ یِم، تِم کٔرِن حٮ۪س۔ جوان یِم چھِ، تِم کٔرِن حٮ۪س۔ لۄکٕٹۍ یِم زَن چھِ، یِم ورگلاونہٕ یِوان چھِ یِتھَے کَتھو سۭتۍ، تِمَن ڈالان عقیٖدٕ، تِم کٔرِن حٮ۪س۔ تِکیٛازِ یہِ چھِ ہلاکتَس کُن گژھان۔ تۄہہِ کُس وَنیو تُہۍ چھِو ہلاکتَس کُن گژھان؟ مگر بہٕ چھُس عرض کران، أسۍ چھِ ہلاکتَس کُن سٲری گژھان۔ بہٕ چھُس تَتھ منٛز یِوان۔ بہٕ چھُس تَمہِ نٮ۪بر پَتہٕ، ییٚلہِ سہلاب چھُ یِوان، سُہ چھا وٕچھان اَکھ گَرٕ ترٛاوان تہٕ بیٛاکھ گَرٕ رَٹان؟ سُہ چھُ سۭتۍ نِوان سٲرسٕے۔ لہذا چھُ میون التجا، سٮ۪ٹھاہ التجا، حٮ۪س کٔرِو، حٮ۪س کٔرِو، حٮ۪س کٔرِو۔ تہٕ آز چھُ وۄنۍ روزِ عیٖد، اَتھ چھُ حُکُم، یِیِو، خۄدایَس مٔنٛگِو ماہِ رمضانُک اجر۔ تہٕ یہِ تہِ آو وَننہٕ، اخلاقی علمن منٛز آو یہِ تہِ وننہٕ، اگر بندٕ کانٛہہ عمل کرِ، یہِ گژھِ نہٕ توشُن کینٛہہ۔ مےٚ ہسا کٔر یِتھ پٲٹھۍ، مےٚ پٔر نٮ۪ماز، کتہِ سا اوسُکھ؟ جمعہ پوٚرُکھ، کتہِ اوسُکھ؟ ماہِ رمضان دوٚرُکھ، کتہِ سا اوسُکھ؟ کیٛاہ اوسُکھ کران؟ بہٕ اوسُس نا نٮ۪ماز شب پران۔ مۄکلے کتھ، سِر گوٚو فاش۔ اخلاقی طور، علمِ اخلاق چھُس بہٕ ونان، یُس ہا توشہِ اتھ پٮ۪ٹھ، یُس ہا اتھ پٮ۪ٹھ توشہِ، مےٚ کٔر عمل۔ تَمیُک معنی گوٚو، أمِس چھُ واپس گژھان یہِ عمل۔ امام خمینی علیہ رحمہ صلوات پٔرِو۔ تِم چھِ فرماوان أکِس کِتابہِ منٛز، کُنہِ ساتہٕ چھُ آسان عالم بِہِتھ مجلِس منٛز، اَتہِ چھِ آسان واریاہ مومِنیٖن۔ اکھ مومِنا وَنان چھُ أتھۍ مجلِس منٛز أمِس جنابس، جناب، مایہِ، یعنی بہٕ چھُس تہجد پران، اَتھ کِتھ پٲٹھۍ چھِ قنوٗتس منٛز یا وِترس منٛز کیٛاہ چھُ کرُن، کیٛاہ چھُ کرُن؟ وٕچھِو، عرفان آقای خمینی سُنٛد کوٚت چھُ ووتمُت۔ فرماوان، یہِ چھُ سِر، نمازِ شب چھُ بندس تہٕ خدایس منٛز سِر۔ یُتھُے أمۍ ووٚن، اَمیُک معنی گوٚو، یہِ چھُ لوٗکن تاران فِکرِ، بہٕ چھُس نمازِ شب پران۔ سِر گوٚو فاش۔ حضرت خمینی فرماوان، أمِس لارِ نہٕ نمازِ شب منٛزٕ کِہیٖنۍ تہِ۔ نتہٕ اگر أمِس عالمس پرٛژھُن چھُس، تَمیُک معنی گوٚو، لۄتہِ پرٛژھِ ہس پننہِ جایہِ، پرٛژھِ ہس جناب، یِتھ پٲٹھۍ چھُم پرٛژھُن چھُ ضروٗری آسان، کیٛاہ چھُم کرُن، کیٛاہ چھُم نہٕ کرُن، مےٚ فرمٲیتو۔ یُتھُے أمۍ ووٚن، جناب، نمازِ شب، یِتھ پٲٹھۍ، تَمیُک معنی گوٚو، سِر گوٚو فاش، سِر اوس خۄدایَس تہٕ أمِس منٛز، أمِس گوٚو سُہ فاش، مۄکلیو، مۄکلیو۔ یہِ چھُ عربی زبٲنۍ منٛز وَنان مثال، السر اذا جاوز الشفتین شاع۔ یُتھُے سِر یِمو دۄیو وُٹھو نٮ۪بر گوٚو تہٕ یہِ گوٚو پتہٕ، اَتھ چھُنہ أسۍ وَنان وایرل، اَتھ چھا وَنان وایرل؟ مےٚ تٔرِو فِکرِ؟ آ، یہِ چھُ سِر یُس زَن چھُ، یہِ چھُ بنٛدَس تہٕ خۄدایَس منٛز عبادت۔ ریاکٲری گژھِ نہٕ اَتھ منٛز یُن، من ہمی گژھِ نہٕ گژھُن، تعجب، عجب گژھِ نہٕ گژھُن، یعنی خود پسندی گژھِ نہٕ گژھٕنۍ اَتھ منٛز۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ عیٖد ہِنٛدِس دۄہَس منٛز یِمو پروردگارِ عالمَس کیٛاہ ہٮ۪تھ یِمو؟ کیٛاہ اَسہِ چھا کانٛہہ عملہ کٔرمٕژ؟ نہ، کِہیٖنۍ نہٕ۔ اَسہِ چھا کانٛہہ وٲجِب معیٲری ادا کوٚرمُت؟ کِہیٖنۍ نہٕ۔ اَسہِ چھا سۄنت کوٚرمُت تِتھ پٲٹھۍ، یِتھ پٲٹھۍ حُکُم چھُ؟ نہ، کِہیٖنۍ نہٕ۔ اَسہِ چھا ذِکرِ پَرِمَژٕ؟ اَسہِ چھا قرآن پوٚرمُت یِتھ پٲٹھۍ پَزِ پَرُن؟ کِہیٖنۍ نہٕ۔ پَتہٕ چھُ آمُت وَننہٕ، تُہۍ مُسلمان سٔمِو اَمہِ دۄہ عیٖد ہٕنٛدِس دۄہَس پٮ۪ٹھ، پَتہٕ کٔرِو خۄداے تعالیٰ ہَس عُذر خٲہی، بارِ الٰہا، یہِ کیٛاہ سا فرمان ژےٚ کوٚرُتھ؟ ظٲہری طور مون ژےٚ اَسہِ فرمان، اَسہِ دَرِ روزٕ، اَسہِ پٔرۍ وٲجِبات، اَسہِ پٔرۍ سۄنت، اَسہِ پٔرۍ سۄنت، اَسہِ پوٚر قرآن، اَسہِ پوٚر ذِکِر، صُبحہٕ پٮ۪ٹھ شامَس تام ٲسۍ فاقہٕ، پَتہٕ ٲسۍ شامَس اِفطار کَران۔ بارِ الٰہا، بیٚیہِ چھَنہٕ یہِ عملٕے کانٛہہ، یہِ چھےٚ یہِ نہٕ عمل، یہِ چھَنہٕ صلاحیت۔ بلکہِ أسۍ آے از یَتھ عیٖد گاہَس منٛز، عیٖد ہٕنٛزِ جایہِ آے اَمہِ مۄکھٕ أسۍ۔ بارِ الٰہا، اَسہِ چھُ اعتراف تہٕ اقرار، أسۍ چھِ گۄناہ گار۔ بارِ الٰہا، سانٮ۪ن گۄناہَن کر مغفرت۔ اعتراف کَرُن چھُ گۄناہ، یہِ چھُ مقام اَکھ۔ عبادتس پٮ۪ٹھ توشُن، یہِ چھِ ذلت، یہِ چھِ رسوٲیی، یہِ چھِ عملہِ بٲطِل کران۔ وۄنۍ آیہِ سٲری مُسلمان وٕنکیٚنَس، أسۍ تہِ آے بحق محمد و آلِ محمد، بارِ الٰہا، اَسہِ چھِ گۄنہٕے یٲتۍ، صغیٖر تہِ، کبیٖر تہِ، ظٲہِر تہِ، بٲطِن گۄناہ۔ اَسہِ کر گۄناہَن ہُنٛد، اَسہِ کر سون توبہٕ کر قبوٗل۔ أسۍ آے نہٕ عمل ہٮ۪تھ اَسہِ دِکھ جزا، أسۍ آے صرف اعتراف کرنہِ، أسۍ چھِ گۄناہ گار۔ ژےٚ فرمومُت عیٖد نٮ۪ماز پٔرِو، مےٚ منٛگِو، أسۍ چھِ منٛگان، سون توبہٕ کر قبوٗل، سانٮ۪ن گۄناہن کر عفو تہٕ مغفرت۔ یِہوٚے چھُ معنی عیٖد ہُنٛد۔ انشاءاللہ ییٚمہِ ساتہٕ أسۍ اعتراف کرو، پروردگارِ عالم کرِ اَسہِ پننہِ رحمت سۭتۍ، یعنی پننہِ رحمت سۭتۍ کرِ اَسہِ غرق، ہم در دنیا ہم در عاقبت۔ ربنا تقبل منا انک انت السمیع العلیم۔ ٲسۍ کینٛہہ کتھٕ، زیادٕ کتھٕ کرنٕچ چھِ ضروٗرت کِہیٖنۍ۔ مطلب چھُ ہٮ۪س، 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 ہٮ۪س۔ بیٚیہِ نہٕ دَپُن مےٚ کٔر کانٛہہ عمل، بیٚیہِ کیٛاہ کَرٕ؟ بیٚیہِ یِمو لوٗکو 9 ؤرِین فقس خلاف ماہِ رمضان ترٛوو، تِمن چھُ کفارٕ دیُن، یہِ زن بہٕ بار بار چھُس عرض کران، کفارٕ چھُ دیُن ییٚتہِ دینہٕ، کفارٕ چھُ وٲجِب سارنٕے، ییٚتہِ دینہٕ بنٛدٕ، ییٚتہِ دینہٕ بنٛدٕ، خۄدا کرٮ۪س عذاب پتہٕ ٲخرتس منٛز، سُہ ترٛایس نہٕ۔ تِکیٛازِ کفارٕ چھُ وٲجِب، یِتھ پٲٹھۍ پانٛژھ وقت چھُ وٲجِب، یِتھ پٲٹھۍ خُمس چھُ وٲجِب، زکوٰۃ وٲجِب، ردِ مظٲلِم، تِتھَے پٲٹھۍ چھُ کفارٕ تہِ وٲجِب، پرٛٮ۪تھ کُنہِ چیٖزُک کفارٕ۔ ماہِ رمضانُک کفارٕ تہِ چھُ تِمن بگردن۔ یہِ نہٕ تُہۍ دٔپِو ہُمن ؤرین منٛز کیٛاہ کٔر اَسہِ یِتھ پٲٹھۍ عیٖدا، یپٲرۍ شہرت گٔے، اَسہِ تہِ کوٚر تی، تہِ چھُنہٕ بنان، تہِ چھُنہٕ چلان کِہیٖنۍ۔ کفارٕ چھُ کفارٕ۔ یِہوٚے لفظ یی مےٚ بکار قیامتُک دۄہ۔ بہٕ کرٕ عرض بارِ الٰہی، مےٚ ووٚن اَتھ قومس کفارٕ چھُ، کفارٕ چھُ، یِمو مون نہٕ۔ کفارٕ، یہِ چھا کتھ؟ ندامت چھَنا؟ کفارٕ چھَنا؟ پتہٕ دَپان، ہے، اَسہِ کیٛاہ، یہِ گوٚو أمِس کَس، ییٚمۍ اَسہِ ووٚن۔ تہِ چھا بنان؟ خۄدا فرماوان، پگاہ وَنن یِم، أمۍسٕے پرُژھ، ییٚمۍ اَسہِ ووٚن۔ یہِ پرُژھ أمۍسٕے۔ پروردگارِ عالم فرماوان، نہ ترٛاوَن بہٕ یہِ، نہ ترٛاوو تُہۍ۔ لِکُلٍّ ضِعْفٌ، تۄہہِ دۄشوٕنی چھُ دۄگنہٕ عذاب۔ ژےٚ اوسُے نا عقل؟ ژےٚ وَنیو نا کٲنٛسہِ؟ ژےٚ اوسُے نا دیٖن ووتمُت؟ یہِ نہٕ ماننہٕ۔ یہِ چھُ میون تجویٖز، یہِ کوٚر مےٚ عرض۔ وۄنۍ آیہِ أسۍ اعتراف گۄناہن کرنہِ۔ بارِ الٰہی دِ توفیٖق۔ اگر اَسہِ کینٛہہ کوتٲہی آسہِ گٔمٕژ، سۄ کوتٲہی کر تہٕ پوٗرٕ، یا اللہ۔ بہرحال، ماہِ رمضان درو، خدا کٔرِن قبوٗل۔ اَسہِ دوٚر نہٕ ماہِ رمضان تِتھ پٲٹھۍ، یِتھ پٲٹھۍ پَزِ، مثلاً مےٚ گۄناہ گارَن فاقہٕ دِتۍ۔ تہٕ خۄداے تعالیٰ کٔرِن تُہُنٛد روزٕ قبوٗل، میٲنۍ فاقہٕ قبوٗل، پنٕنۍ رحمت کٔرِن اَسہِ شامِلِ حال، سالہِ آیندٕکۍ 9 دۄہ کٔرِن نصیٖب، تِمن منٛز روزٕ دَرنہِ، عبادت کرنٕکۍ دِیِن توفیٖق، انشاءاللہ۔ ازہر بلا تھٲیِن ؤریَس محفوٗظ، سارنٕے محفوٗظ، کُرۂ ارضس محفوٗظ، اُمت اسلامس تھٲیِن محفوٗظ، کٲشرِس قومس تھٲیِن محفوٗظ، دوستدارانِ اہلِ بیت روٗزِن محفوٗظ۔ بہرحال، روزٕ گُزرے، روزٕ گٔے، روزٕ چھُ فاقہٕ، فاقس منٛز چھُ بۄچھِ، فاقس منٛز چھِ ترٛیش لگان، کمزوری گژھان۔ أسۍ ٲسۍ پرٛاران آسان دِگرس کر واتہِ افطار، أسۍ کرو افطار۔ پتہٕ ٲسۍ افطار کران، پتہٕ ٲسۍ صلوات سوزان کربلہٕ تشنہٕ گاہن۔ تہٕ سا وٕنکیٚنس تہِ کرو یاد تِمے۔ سانہِ روزٕ ما گژھن قبوٗل، سٲنۍ فاقہٕ ما گژھن قبوٗل؟ اَسہِ دوٚر ماہِ رمضان، افطار تہِ کوٚر، مگر کربلٕکۍ روزٕ دار یِم چھِ، تِمن آسہٕ روزٕ، مگر افطار بنیوکھ نہٕ، افطار بنیوکھٕے نہٕ، عزاداران، افطار بنیوکھٕے نہٕ۔ تۄہہِ چھُو یاد کۭژاہ ٲس آبٕچ قلت، آبَس کۭژاہ بندی؟ ترٛٮ۪ن دۄہَن، سٔتمہِ پٮ۪ٹھٕ، ٲٹھمہِ پٮ۪ٹھٕ نٔیمِس تام۔ علماء چھِ فرماوان، مگر دٔہمہِ کٔمۍ چیٚیو آب؟ ژور دۄہ۔ کٔہمہِ کٔمۍ دیُتو آب؟ یہِ طوٗفان کربلہُک۔ اگر تہِ آسہِ ہے، تیٚلہِ کیٛازِ وَنہِ ہے جناب علی اکبر بابہٕ صٲبَس؟ کیٛاہ کَرِ ہَس عرض؟ یا ابا، بابہٕ صٲبہٕ، ییٚلہِ جہادَس منٛز آو بابہٕ صٲبَس بیٚیہِ مُلاقاتَس، جہاد کران کران پَتہٕ سوٗز بابہٕ صٲبَن بیٚیہِ، یا ابا، العطش قد قتلنی، بابہٕ صٲبہٕ، تشنگی مورُس، تشنگی مورُس، تشنگی مورُس۔ ربنا تقبل منا إنك أنت السميع العليم. ربنا وآتنا ما وعدتنا على رسلك ولا تخزنا يوم القيامة إنك لا تخلف الميعاد. صلى الله عليك يا أبا عبد الله. يا ليتنا كنا معكم فنفوز فوزا عظيما. اللهم العن قتلة الحسين وأصحابه. إلهي بحق الحسين وجدي وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه نجنا من الغم الذي نحن فيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. خداوندا، اَسہِ کر توفیق طاعت و بندگی کرامت، اَسہِ کر عفو سیئات، سانٮ۪ن عیوبن کر ستر، توفیق توبہ و انابہ کر کرامت، ایمان دائمی کر عطا، از سلب ایمان دِ نجات، حوائج دین دنیا سٲنۍ تھاو روا، عاقبت سون کر محمود، سکرات موت کر آسان، نزول قبر کر آسان، از فشار قبر، از عذاب قبر دِ نجات، سٲری منازل قبر و قیامت کر آسان، با حضرت پیغمبر و اہل بیت طاہرین کر محشور، یِہٕنٛز شفاعت کر نصیب، از نار جہنم کر آزاد، بہشت کر روزی، حج بیت اللہ، زیارت قبر پیغمبر و سائر معصومین کر روزی، سفر مسافرین کر بے خطر، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا، علماء دین مبین تھاو از ہر بلا محفوظ، مخربین دین کرُکھ مخذول منقوص۔ الہی ماہ رمضان کر قبول، سالہِ آیندٕکۍ 9 دۄہ کر نصیب۔ ماہ رمضانس منٛز یہِ کیٛاہ سا پننٮ۪ن اولیاءن، انبیاءن، اوصیاءن، امامن، ابرارن تہٕ نیکوکارن کر عطا بوٚڑ فیض، سُہ فیض کر تہٕ اَسہِ تَمہِ منٛز بوٚڑ نصیب عطا۔ اموات مومنین کرو غریق بحر رحمت، اموات حاضرین، اموات جمیع اقارب احباب کرو غریق بحر رحمت۔ ییٚمہِ دۄہ یِمو سَنٛز کٔرمٕژ چھِ گۄڈٕ پٮ۪ٹھَے، ییٚمہِ گامٕکۍ مومنیٖن یِم گُزرے، تِم کرو ولی کہِ باڈی منٛز۔ سٲنۍ اسلاف، آبا، امہات، اجداد، وجداد، سٲنۍ ارواح ناگزشتگان کرو ولی کہِ باڈی منٛز۔ سٲنۍ والدے مرحومہ، باوالدینس کرو ولی کہِ باڈی منٛز۔ سید محمد رضا پالس باوالدینس کرو ولی کہِ باڈی منٛز۔ اجداد کرام، آقائے والد، آقائے اموی، آقائے فضل اللہ کرن ولی کہِ باڈی رحمت۔ حضرت خمینی، آقائے خوئی و جد مرحوم آقائے سید مہدی کرو ساکن در اعلیٰ علیین۔ مدفونین در مقبرۂ وادی السلام از کربلا تا نعش اشرف و مدفونین در ہمہ اطراف مقدسۂ اہل بیت و انبیاء و مرسلین سٲری کٔرٕکھ ساکن در اعلیٰ علیین۔ یِمن سارنٕے ہُنٛد روح کر پننہِ انعام اکرام، بیٚیہِ یہِ مجلس ہٕنٛدِ ثوابہٕ سۭتۍ مسرور، قبر تہِ کر پُرنوٗر، بحرمة الفاتحة۔